ہیا ما، ہیا وۄنۍ گوٚوُے ژےٚ آز یہِ نوٚو دۄہ۔ چلو ژٕ روز کم سے کم دۄہ مناوان۔ آبر گژھکھ ژٕ کُنہِ سۭتۍ روزٕ، چلو جان۔ کنزیوٗمر رایٹس ڈے، حقوٗقن ہُنٛد دۄہ۔ ہتا کیٛاہ حقوٗق کرکھ ژٕ کتھ؟ ترٛاو فِکرِ، چل کیا رہا ہے بھائی۔ ویسے وَنَے اَکھ کَتھ، ییٚلہِ بہٕ یِمن حقوٗقن مُتعلِق بوزان چھَس، مےٚ چھِ پنٕنہِ زمانٕکۍ یِم حقوٗق یاد پٮ۪وان۔ سون زمانَے اوس الگ، سادٕگی تہٕ سیٚزر۔ ہاے ہاے، تَتھ پٮ۪ٹھ یورٕ کنزیوٗمر، ہورٕ چون جنت گار بٔنِتھ۔ دُکاندٲری کیٛاہ، خریٖدٲری، ہوشیٲری تہٕ خبردٲری کیٛاہ۔ دُکاندارس اوس گۄڈٕ 10 مِنٹن پننٮ۪ن حقوٗقن مُتعلِق ولان۔ دُکاندارس عٲرق وسان، أہنٛدِ جیبہٕ کیٛاہ چھُ نیران، سودا کیٛاہ چھُ أمِس ضروٗرت۔ پتہٕ اینڈ کٮ۪ن 2 سیکنڈن چھُس ونان، دِ حض مےٚ سودا۔ دُکاندار حٲران پریشان، فِکرے چھُنہٕ تٔمِس شام تام تران فِکرِ، سودا گوٚوا فٲیدٕ کِنہٕ خسارے۔ سُہ اوس جنت گار تپالہِ مظہرُک۔ تٔمۍ جنت گارن چھِ پنٕنۍ نٮ۪صٕف جوٲنی یِمنٕے وانہٕ پٮ۪نٛجن پٮ۪ٹھٕے گُزٲرمٕژ۔ کیٛاہ؟ حقوٗق ژھانٛڈان۔ تپالہِ مظہر، یا گژھکھ وٕچھ حقوٗقن ہٕنٛز پاسدٲری کیٛاہ، ہاے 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 ہاے۔ کتہِ ما ژھانٛڈان حقوٗق؟ بِسکوٗٹ ڈبہٕ رٹہِ اتھس منٛز، گۄڈٕ وٕچھان کُنہِ جایہِ ما چھُ حقوٗقن مُتعلِق لیکھِتھ۔ ہسا ونکھ کیٛاہ تٔمِس؟ وتہِ اوس پکان، پٔتۍ کِنۍ اوس نفر کرٛٮ۪کھ دِوان، ہے یپٲرۍ حض، یہِ حقوٗق 1.5 کِلوٗ حض پیٚیہِ پتھر، یہِ تُل تُل تھوٚد۔ ہسا پٮ۪ٹھٕ اوسُس سیوٚد۔ اتھ تٔمِس گۄڈٕ پٮ۪ٹھے گوٚد، وۄنۍ ونے ژےٚ تٔمۍ سٕنٛدۍ قٕصہٕ ونے۔ مطلب مےٚ پیٚو یاد، اَکہِ دۄہ گوٚو دُکاندارس أکِس۔ دوٚپنس، ہے، مےٚ دِتہٕ حض دٲنن ہُنٛد رس۔ تِم تہِ جوٗس چٮ۪وان۔ دوٚپنس، یِم دٲنہٕ رس دِتہٕ مےٚ۔ ہسا دُکاندارن ؤتھۍ نٔرۍ۔ سُہ لوٚگ دٲنن ہُنٛد رس کڑنہِ۔ اوٚڑ گٲنٛٹہ، 2 گٲنٛٹہ گوٚو، پھٮ۪مہٕ کٔر دُکاندارس، سُہ چھُ کڑان رس۔ منا عٲرق گوٚو تٔمِس پھیرِ پھیرِ۔ مۄخصر ووٚنُن چٲنِس بٕڈِبس، دوٚپنس، بن حض، کۭتِس حض چھُ تھاوُن دٲن رس؟ ہسا چون بٕڈِبب یورٕ دوٗر اندیش نفر، دٮ۪ماغٕچ نفر، تٔمۍ سٕنٛدۍ سوالٕے چھِ آسان الگ، جواب تٔمۍ سٕنٛدۍ الگ۔ تٔمِس ٲسۍ کُنہِ تہِ وِزِ ہٮ۪کان جواب لالی پاپ، ٹوٗپ، لالی پاپ۔ چون بٕڈِبب ووتُس یورٕ، کَمہِ ژےٚ اَنیٛاے؟ دوٚپنس، تھاو حض 2 رۄپین، بیٚیہِ کۭتِس؟ مطلب دُکاندارس آو تیُتھ چکر، ہسپتالس منٛز اوس 12 دۄہن پتہٕ سُہ پننُے دٲن رس چٮ۪وان۔ 93.5 ZFM۔ بجاتے رہو۔